شاہ چھُ شہنشاہ، شاہ چھُ شہنشاہ، شاہ شاہکار تہٕ بیٚیہِ چھا کانٛہہ؟ شاہ چھُ شہنشاہ، شاہ شاہکار تہٕ بیٚیہِ چھا کانٛہہ؟ شاہِ ولایت ناماوار۔ بیٚیہِ چھا کانٛہہ؟ شاہِ ولایت ناماوار تہٕ بیٚیہِ چھا کانٛہہ؟ ییٚمہِ سٕنٛدِ رویُک درشُن میٖٹھ عبادت ٲس۔ ییٚمہِ سٕنٛدِ رویُک درشُن میٖٹھ عبادت ٲس، تٔمۍ سُنٛد ولی اللہ انوار تہٕ بیٚیہِ چھا کانٛہہ؟ ییٚمہِ سٕنٛدِ رویُک درشُن میٖٹھ عبادت ٲس، تٔمۍ سُنٛد ولی اللہ انہار تہٕ بیٚیہِ چھا کانٛہہ؟ شاہِ ولایت ناماوار تہٕ بیٚیہِ چھا کانٛہہ؟ یُس درویشن پیٖر فقیٖرن ہُنٛد آگُر، یُس درویشن پیٖر فقیٖرن ہُنٛد آگُر۔ ییٚتٮ۪س چھُ پٮ۪وان حضرت شمس فقیٖر سُنٛد سُہ شعر یاد، جویہِ منٛز ؤسِتھ چھِ ستھ دٔریاو، جویہِ منٛز ؤسِتھ چھِ ستھ دٔریاو، آگُر تَمہِ منٛز درٛاو۔ یہِ چھُ سیوٚد وَنان شمس فقیٖر صٲب، شمس صٲب، حضرت علی صٲب۔ آگُر تَمہِ منٛز درٛاو۔ یُس درویشن پیٖر فقیٖرن ہُنٛد آگُر، تس ووٚن ذاتن ذٲتی یار تہٕ بیٚیہِ چھا کانٛہہ؟ یُس درویشن پیٖر فقیٖرن ہُنٛد آگُر، تس ووٚن ذاتن ذٲتی یار تہٕ بیٚیہِ چھا کانٛہہ؟ شاہِ ولایت ناماوار تہٕ بیٚیہِ چھا کانٛہہ؟ ییٚمہِ سٕنٛدۍ فرزند حسن حسین تہٕ رٔنۍ زہرا۔ ییٚمہِ سٕنٛدۍ فرزند حسن حسین تہٕ رٔنۍ زہرا۔ ییٚمہِ سُنٛد بوے نبی تاجدار۔ صلی اللہ علیہ وسلم، واہ۔ ییٚمہِ سُنٛد بوے نبی تاجدار۔ صلی اللہ علیہ وسلم۔ بیٚیہِ چھا کانٛہہ؟ شاہِ ولایت ناماوار تہٕ بیٚیہِ چھا کانٛہہ؟ ییٚمہِ سٕنٛز پارے ہٮ۪تھ آو برونٛٹھٕے گوتم بُدھ۔ ییٚمہِ سٕنٛز پارے ہٮ۪تھ آو برونٛٹھٕے گوتم بُدھ۔ یورٕ یی ایلیا شیرِ جبار۔ ایلیا چھُ وَنان بُدھزمس منٛز حضرت علیس۔ مےٚ چھُ اسلام اور بُدھزم پوٚرمُت، تَتھ منٛز چھِ تَتہِ وَنان، لیکھان ایلیا حضرت علیس۔ ییٚمہِ سٕنٛز پارے ہٮ۪تھ آو برونٛٹھٕے گوتم بُدھ، یورٕ یی ایلیا شیرِ جبار، تہٕ بیٚیہِ چھا کانٛہہ؟ شاہِ ولایت ناماوار، تہٕ بیٚیہِ چھا کانٛہہ؟ شعر چھُ عرض، توجہ چھُ تھاوُن۔ ییٚمہِ سٕنٛدِ گُرۍ سٕنٛدِ پڈرُک قسم خدایَن کھیوٚو۔ ییٚمہِ سٕنٛدِ گُرۍ سٕنٛدِ پڈرُک قسم خدایَن کھیوٚو، سُہ چھُ وٲحد بدلہٕ کردار۔ یہِ چھُ قرآن مجید، طاہر صٲبَس بڑِ پہن کٔرِو۔ ییٚمہِ سٕنٛدِ گُرۍ سٕنٛدِ پڈرُک قسم خدایَن کھیوٚو، سُہ چھُ وٲحد بدلٕے کردار۔ بیٚیہِ چھا کانٛہہ؟ شاہِ ولایت ناماوار تہٕ بیٚیہِ چھا کانٛہہ؟ 18 ذی الحج یَس ووٚن أکۍ أکۍ اصحابن۔ 18 ذی الحج یَس ووٚن أکۍ أکۍ اصحابن، علی ژٕ چھُکھ وۄنۍ سون سردار تہٕ بیٚیہِ چھا کانٛہہ؟ شاہِ ولایت ناماوار تہٕ بیٚیہِ چھا کانٛہہ؟ یَس سُنٛد کردار، یَتھ تُہۍ وارٕ زوٚن مےٚ۔ یَس سُنٛد کردار ادا کرُن پیوٚو یزدانس۔ یَس سُنٛد کردار ادا کرُن پیوٚو یزدانس۔ یَس سُنٛد کردار ادا کرُن پیوٚو یزدانس۔ شبِ معراجُک میزبان یار تہٕ بیٚیہِ چھا کانٛہہ؟ شبِ معراجُک میزبان یار تہٕ بیٚیہِ چھا کانٛہہ؟ شاہِ ولایت ناماوار تہٕ بیٚیہِ چھا کانٛہہ؟ پروردگار اوس سمکھُن نبی تاجدار صلی اللہ علیہ وسلمس۔ سُہ کتھ روٗپس منٛز سمکھے تٔمِس؟ رۄبہٕ سٕنٛدِ گرِ یُس زاو تہٕ رۄبہٕ سٕنٛدِ گرِ یُس درٛاو۔ رۄبہٕ سٕنٛدِ گرِ یُس زاو تہٕ رۄبہٕ سٕنٛدِ گرِ یُس درٛاو۔ رۄبہٕ سٕنٛدِ گرِ یُس زاو تہٕ رۄبہٕ سٕنٛدِ گرِ یُس درٛاو، دۄشوٕنی خانن ہُنٛد خاندار تہٕ بیٚیہِ چھا کانٛہہ؟ دۄشوٕنی خانن ہُنٛد خاندار تہٕ بیٚیہِ چھا کانٛہہ؟ شاہِ ولایت ناماوار تہٕ بیٚیہِ چھا کانٛہہ؟ وۄنۍ چھُ ٲخری مِصرٕ عرض۔ دِل چھل جگرٕ کہِ خوٗنہٕ تہٕ پتہٕ پرِ نادِ علی۔ دِل چھل جگرٕ کہِ خوٗنہٕ تہٕ پتہٕ پر نادِ علی۔ سُے یوت ہیٚکہِ دِتھ سٔدرس تار تہٕ بیٚیہِ چھا کانٛہہ؟ سُے یوت ہیٚکہِ دِتھ سٔدرس تار تہٕ بیٚیہِ چھا کانٛہہ؟ شاہِ ولایت ناماوار تہٕ بیٚیہِ چھا کانٛہہ؟ شاہ چھُ شہنشاہ، شاہ شاہکار تہٕ بیٚیہِ چھا کانٛہہ؟ السلام علیکم۔